Assalamu alaikum wa rahmatullahi wa barakatuh. Dear students, bichus ton teacher Showkat Ahmad Khan. Tiki bichus tay math parnawa. Az paro us ki nayi concept ki nayi cheez yim tay chunki pata asan yim mutalik tay thoda zankari aasi magar tay aasna ye zehnas mas ki ki tum kith pachh chis apply karan اگر اسہ کُنہِ ساتہٕ کانٛہہ ایم قٕسمٕچ پرٛابلِم میتھَس منٛز آسہِ. آز پَرو أسۍ گوٚبرو گۄڈٕچ کَتھ, سُہ گوٚو مَلٹِپلِکیشَن باے زیٖرو, بیٚیہِ پَرو أسۍ مَلٹِپلِکیشَن باے وَن. کیٛاہ چھُ یِمَن, یِم کِتھ پٲٹھۍ چھِ أسۍ کِتھ پٲٹھۍ چھِ مَلٹِپلِکیشَن کَران زیٖروَس زیٖروَس سۭتۍ تہٕ بیٚیہِ وَنہٕ سۭتۍ. تھٲے گوٚبرو خیال, اگر أسۍ گۄڈٕنٮ۪تھ وٕچھو زیٖرو, وٕچھ سا گوٚبرو زیٖروَس کیٛاہ چھِ خٲصیت. ییٚلہِ تہِ أسۍ زیٖروٕ سۭتۍ کُنہِ تہِ نمبرَس چھِ أسۍ مَلٹِپٕلاے کَران, تَمیُک رِزَلٹ کیٛاہ چھُ نیران تھٲیِو خیال. اگر أسۍ زیٖروٕ سۭتۍ مَلٹِپٕلاے کَرو کُنہِ تہِ نمبرَس, سے ٹوٗ, تَمیُک رِزَلٹ یہِ چھُ تۄہہِ پَتہ ہول نمبرَس منٛز زیٖرو اِنٹوٗ ٹوٗ گوٚو زیٖرو. ییٚلہِ زیٖروَس کَرو مَلٹِپٕلاے کُنہِ تہِ نمبرٕ سۭتۍ, تَمیُک رِزَلٹ چھُ آسان زیٖرو. وۄنۍ اگر أسۍ ٹوٗ سے زَن کَرو ٹوٗ سے مَلٹِپٕلاے زیٖروَس سۭتۍ, سُہ تہِ گوٚو زیٖرو. گوٚو اَمیُک مطلب گوٚو کانٛہہ تہِ نمبر اگر تُہۍ أنۍہوٗن کانٛہہ تہِ نمبر تَتھ کَرو مَلٹِپٕلاے زیٖروَس سۭتۍ یا زیٖروَس سۭتۍ کَرو مَلٹِپٕلاے کُنہِ نمبرَس سۭتۍ, اے گوٚو یعنی کانٛہہ تہِ نمبر, تَمیُک رِزَلٹ آسہِ ہمیشہِ زیٖرو. اِوٕن اگر تۄہہِ آسیو زیٖرو, چوٗنٛکہِ یہِ نہ چھُ آسان نَگیٹِو نہ چھُ آسان یہِ پازِٹِو, اگر أسۍ زیٖروَس کَرو مَلٹِپٕلاے کُنہِ تہِ نَگیٹِو نمبرٕ سۭتۍ تَتھ صوٗرتَس منٛز تہِ چھُ یہِ آسان برابر زیٖروَس سۭتۍ, یا اگر أسۍ ماینَس ٹوٗ سۭتۍ یا ماینَس تھرٛی یَس ماینَس فورَس کُنہِ تہِ نمبرَس کَرو مَلٹِپٕلاے زیٖروَس سۭتی, سُہ نیرِ رِزَلٹ نیرِ زیٖروَے. گوٚو اگر تُہۍ اِوٕن کہِ کُنہِ تہِ نمبرَس مَلٹِپٕلاے کٔرِو زیٖروَس سۭتۍ یا زیٖروَس سۭتۍ کٔرِو مَلٹِپٕلاے کُنہِ نَگیٹِو نمبرٕ سۭتۍ, تَمیُک رِزَلٹ آسہِ ہمیشہِ زیٖرو. یہِ چھِ تھاوان یاد یہِ کَتھ. گٔے اَکھ کَتھ میٛانہِ گوٚو نمبر زٕ. نمبر دوٚیِم کَتھ یُس چھُ سُہ گوٚو وَن. وٕچھِو وَنَس کیٛاہ چھِ خٲصیت آسان. وَنَس ییٚلہِ تہِ أسۍ کُنہِ نمبرٕ سۭتۍ مَلٹِپٕلاے کَران, ییٚمہِ نمبرٕ سۭتۍ أسۍ تَتھ مَلٹِپٕلاے چھِ کَران, تَمیُک رِزَلٹ چھُ آسان, تَمیُک پرٛوڈَکٹ چھُ ہمیشہِ آسان سُے نمبر ییٚمہِ سۭتۍ اَتھ مَلٹِپٕلاے آسہِ کوٚرمُت. سے اگر أسۍ کَرو تھرٛی یا ٹوٗ یا فور یا فایِو, تھرٛی اِنٹوٗ وَن, سُہ آسہِ ہمیشہِ برابر أتھۍ نمبرٕ سۭتۍ ییٚمہِ سۭتۍ تۄہہِ مَلٹِپٕلاے آسیو کوٚرمُت. یہِ چھِ پَتہٕ تھرٛی وَن اِز آر تھرٛی, ٹوٗ وَن اِز آر ٹوٗ, فور وَن اِز آر فور, فایِو وَن اِز آر فایِو, یہِ چھِ اَنڈَرسٹُڈ. گوٚو اَمیُک مطلب گوٚو اگر أسۍ کُنہِ تہِ نمبرَس کَرو مَلٹِپٕلاے وَن سۭتۍ, سُہ گوٚو برابر کَتھ, یا اگر أسۍ وَنسٕے کَرو مَلٹِپٕلاے یا وَن کَرو مَلٹِپٕلاے تھرٛیٖیَس, سُہ آسہِ ہمیشہِ تھرٛی سے وَرٲے. یہِ چھِ تھاوٕنۍ تۄہہِ یہِ کَتھ یاد, یہِ چھُ یہِ کَتھ آسہِ تۄہہِ پَتہ مگر یہِ لَگہِ اَسہِ بٕتھِ ضوٚرَتھ. اگر أسۍ کُنہِ تہِ نمبرَس کَرو مَلٹِپٕلاے وَن سۭتۍ یا وَنسٕے کَرو مَلٹِپٕلاے کانٛہہ تہِ نمبر, سُہ آسہِ ہمیشہِ تٔتھۍ نمبرَس برابر. یَتَس کیٛاہ اوس سُہ, یَتَس اوس نیران, ییٚلہِ أسۍ کُنہِ تہِ نمبرَس ٲسۍ کَران زیٖروَس سۭتۍ مَلٹِپٕلاے, سُہ چھُ نیران رِزَلٹ زیٖرو. وۄنۍ اگر أسۍ یَتَس کَرو کُنہِ تہِ نمبرَس مَلٹِپٕلاے وَنَس سۭتۍ, تَمیُک رِزَلٹ آسہِ سُہ نمبر ییٚمہِ سۭتۍ تَتھ اَسہِ مَلٹِپٕلاے آسہِ کوٚرمُت. گٔے اَکھ کَتھ. یَتھ منٛز یُس دوٚیِم کَتھ تۄہہِ وٕنکٮ۪نَس ذہنَس منٛز چھِ تھاوٕنۍ, سُہ گوٚو اِوٕن کہِ اگر یہِ آسہِ, وۄنۍ اگرَے اوس یہِ ماینَس وَن, ماینَس وَنَس ییٚلہِ أسۍ کُنہِ تہِ نمبرٕ سۭتۍ مَلٹِپٕلاے کَرو, اگر سُہ پازِٹِو نمبر اوس, رِزَلٹ کیٛاہ نیرِ, رِزَلٹ نیرِ نَگیٹِو. تھرٛی وَن اِز آر گوٚو چوٗنٛکہِ تھرٛی, مگر ماینہٕ یہِ وَنے مےٚ راتھ ہُہ پٔتمِس لیکچَرَس منٛز تہِ تۄہہِ یہِ کَتھ, پٔتمِس کۄسچَنَس منٛز تہِ یہِ کَتھ, ییٚلہِ تہِ أسۍ ییٚلہِ اَکھ ییٚلہِ تۄہہِ مَلٹِپٕلاے آسہِ کَرُن نَگیٹِو نمبرَس تہٕ پازِٹِو نمبرَس, تُہۍ گژھِ تِم کَرُن ایز ہول نمبر سَمجِتھ مَلٹِپٕلاے, ماینَس گژھِ پَتہٕ وٕچھُن. اگر اَکھ ماینَس آسہِ تیٚلہِ روزِ ماینَسٕے, اگر زٕ ٲسۍ تیٚلہِ بَنہِ پٕلَس. گوٚو اگر آڈ ٹایمٕز اوس نَگیٹِو تیٚلہِ روزِ نَگیٹِو رِزَلٹ, اگر اِوٕن ٹایمٕز آسہِ یعنی اگر اَکہِ پھِرِ آسہِ یا ترٛیٚیہِ پھِرِ آسہِ یا پانٛژِ پھِرِ آسہِ ماینَس, تیٚلہِ روزِ سُہ تَمیُک رِزَلٹ یا تَمیُک پرٛوڈَکٹ یُس بٕتھِ ٲسِو تُہۍ کَڑان, سُہ روزِ ماینَس. اگر دۄیہِ پھِرِ اوس یا ژورِ پھِرِ اوس یا شیٚیہِ پھِرِ اوس نمبر تَتھ اوس ماینَس سۭتۍ, تیٚلہِ روزِ تَمیُک پازِٹِو,
سُہ گوٚو ہُتھ پٲٹھۍ تہِ یِتھ پٲٹھۍ تُہۍ پَران چھُو ماینَس تہٕ پٕلَس گوٚو یہِ چھُ پٕلَس ماینَس تہٕ پٕلَس گوٚو ماینَسٕے. یعنی پٕلَس کیٛاہ چھُ اَتَس, یہِ چھُ تھرٛی, یہِ چھُ پازِٹِو, یعنی یہِ چھُ پٕلَس تھرٛی یوٗ, یہِ تھرٛی چھُ پٕلَس تھرٛی, تیٚلہِ وَنو یہِ گوٚو ماینَس تھرٛی. ٹھیٖک, وۄنۍ اَگرَے أسۍ کَرو اَتھ ماینَس وَنَس اِنٹُہ گٔے یِہوٚے کَتھ ماینَس تھرٛی سۭتۍ, تَتھ صوٗرتَس منٛز کیٛاہ بَنہِ, تَتھ صوٗرتَس منٛز بَنہِ تھرٛی وَنٕز آر تھرٛی, ماینَس تہٕ ماینَس گوٚو پٕلَس گوٚو پازِٹِو تھرٛی. ٹھیٖک, مےٚ چھِ اُمید تۄہہِ آسہِ یوٚتام یہِ کَتھ آمٕژ سَمٕجھ. وٕچھ سا گورو, یُس تُہُنٛد میتھ چھُ, میتھَس منٛز یُس کۄسچَن نمبر ترٛےٚ چھُ, تُہۍ ہیٚکِو وٕچھِتھ اَتھ منٛز چھُ کۄسچَن نمبر ترٛےٚ منٛز لیٚکھِتھ, فار اینی اینٹیٖجَر ایم وَٹ اِز ماینَس وَن اِنٹوٗ ایم اِکوَل ٹُو. یعنی اگر تۄہہِ کانٛہہ نمبر چھُ ایم, سے تُہۍ کٔرِو کَنسِڈَر, کانٛہہ نمبر کَرون أسۍ کَنسِڈَر ایم, یعنی سے کانٛہہ تہِ نمبر, یہِ ہٮ۪کو أسۍ لیٚکھِتھ ٹوٗ تہِ, تھرٛی تہِ, فور تہِ, فایِو تہِ, سِکِس تہِ, سٮ۪وَن تہِ, اینٛڈ سو آن, کیٚنٛہہ تہِ, کانٛہہ تہِ نمبر. اگر ہَسا سُہ تۄہہِ نمبر تھٲیُن ایم تھٲیُن, تیٚلہِ ؤنِو سُہ تُہۍ, اگر أسۍ وَٹ اِز ماینَس وَن اِنٹوٗ ایم, اگر تُہۍ ماینَس وَن تَتھ کٔرِو تیٚلہِ کیٛاہ نیرِ رِزَلٹ. فار اٮ۪گزامپٕل, اگر أسۍ تھاوُن یہِ ایم, تھاوُن أسۍ ایم, ایم کَرُن أسۍ کَنسِڈَر ٹوٗ, اگر ہَسا تُہۍ مَلٹِپٕلاے کٔرِو ماینَس وَن, کۄسچَن چھُ تُہُنٛد وَنان, اگر ہَسا تُہۍ ماینَس وَن کٔرِو مَلٹِپٕلاے اَتھ ٹوٗس, کَتھ ٹوٗس, اَتھ ٹوٗس, یعنی اگر أسۍ ایم کَرُن کَنسِڈَر ٹوٗ, تیٚلہِ کیٛاہ آسہِ تُہُنٛد رِزَلٹ, کیٛاہ آسہِ رِزَلٹ, چھُ اَسہِ اَنڈَرسٹوٗڈ. یِتھ پٲٹھۍ أسۍ ہیٚرِکٮ۪ن تہِ پوٚر گوٚمرو, اگر أسۍ یہِ کانٛہہ تہِ نمبر چھُ, اگر یِتھ پٲٹھۍ تھرٛی اِنٹوٗ ماینَس وَن چھُ, تھرٛی اِنٹوٗ ماینَس وَن کٔرٕس تھرٛی, تھرٛی وَن ہَزار تھرٛی, مگر رِزَلٹ یہِ کیٛاہ نیرِ, روزِ ساین, روزِ ماینَس. یِتھَے پٲٹھۍ گٔے اَتھ ٹوٗ, اگر ایم چھُ ٹوٗ, گوٚو ٹوٗ وَن ہَزار گوٚو ٹوٗ, مگر ساین روزِ ماینَس. اگر چوٗنٛکہِ اَسہِ چھُ گۄڈنٮ۪تھٕے تھوٚمُت ایم چھُ تھوٚمُت اَسہِ ٹوٗ, گوٚو اگر یہِ گوٚو ایم ٹوٗ بَدلہٕ لیٚکھو ایم, مگر تیٚلہِ کیٛاہ بَنیٛو یہِ ماینَس. گوٚو تُہُنٛد آنسَر چھُ یَتھ کۄسچَنَس بَنیو گوٚرُو, سُہ گوٚو اَتہِ حظ اَتہِ نیرِ رِزَلٹ ماینَس ایم. مےٚ چھُ اُمید تۄہہِ آسہِ کَتھ تامَتھ سَمٕجھ. کۄسچَن چھُ وَنان, بہٕ وَنہٕ بیٚیہِ اَکہِ پھِرِ, کۄسچَن چھُ وَنان اگر ہَسا تُہۍ کانٛہہ تہِ نمبر کٔرِو کَنسِڈَر ایم, یعنی ایم تھٲیِو تُہۍ کانٛہہ تہِ نمبر, پَتہٕ ہَسا اگر تُہۍ تَتھ ماینَس وَن سۭتۍ کٔرِو مَلٹِپٕلاے, وَن سۭتۍ تُہُنٛد نمبر سُہ ایم کَتھ بَرابَر آسہِ, سُہ بَنہِ ماینَس ایم. تِکیٛازِ یہِ چھُ سُہ ہیوٗ یہِ چھُ سِز سَمٕجھ لایق کَتھ تہٕ سِز اَنڈَرسٹوٗڈٕے چھُ یہِ. کۄسچَن نمبر ژور چھُ تۄہہِ اَتَس گوٚبرٕ, کۄسچَن نمبر ژور, کۄسچَن نمبر ژور چھُ وَنان, دَپان یہِ اوس ترٛیٚیِم کۄسچَن, تہِ گوٚو کۄسچَن نمبر ژور. کۄسچَن نمبر ژور چھُ وَنان, دَپان ؤنِو سا فاینٛڈ دَ اِنٹیٖجَر ہوٗز پرٛوڈَکٹ وِد وَن اِز یہِ. گوٚو تۄہہِ چھُ کۄسچَن, ؤنِو سا اگر تُہۍ ماینَس وَنَس کٔرِو مَلٹِپٕلاے, ؤنِو سا کَمہِ سۭتۍ کٔرِو تۄہہِ گژھیو رِزَلٹ نیرُن. اگر اے پاٹ أسۍ وٕچھو, یہِ چھُ اے پاٹ, تۄہہِ گژھیو نیرُن رِزَلٹ ماینَس ٹُوٮ۪ل, ماینَس ٹُوٮ۪ل, چوٗنٛکہِ تۄہہِ چھُو پَتہ وَنَس ییٚلہِ أسۍ کُنہِ تہِ نمبر, گوٚو تَمی نمبر سۭتۍ چھِ اَسہِ کَرُن, یُس تۄہہِ رِزَلٹ آسہِ تَمی نمبر سۭتۍ چھُ کَرُن مَلٹِپٕلاے. اگر یہِ ٹُوٮ۪ل چھُ, گوٚو ٹُوٮ۪ل وَن اِز آر ٹُوٮ۪ل, وٕچھُن یہِ تھاوُن نہ ماینَس کِنہٕ یہِ تھاوُن پٕلَس, وٕچھُن یہِ ٹُوٮ۪ل تھاوُن نہ ماینَس کِنہٕ یہِ تھاوُن پٕلَس. یہِ ٹُوٮ۪ل اگر أسۍ ماینَس تھاوُن, تیٚلہِ بَنے ماینَس تہٕ ماینَس گوٚو پٕلَس, مگر چوٗنٛکہِ اَسہِ چھُ تھاوُن رِزَلٹ اورُک, سُہ چھُ تھاوُن اَسہِ ماینَس ٹُوٮ۪ل, گوٚو أسۍ ترٛاوُن یَتھ پازِٹِو ٹُوٮ۪ل, کَرو أسۍ مَلٹِپٕلاے اَتھ, اَسہِ نیرِ رِزَلٹ ماینَس ٹُوٮ۪ل, تِکیٛازِ یہِ چھُ ماینَس وَن چھُ آلرٔڈی اورَے نَگیٹِو. ٹھیٖک, یِتھَے پٲٹھۍ چھُ بی پاٹ, بی پاٹ چھُ وَنان, ؤنِو سا تۄہہِ ہَسا گٔژھِو, ؤنِو سا تُہۍ کیٛاہ کٔرِو ماینَس وَنَس کیٛاہ کٔرِو مَلٹِپٕلاے تاکہِ تُہُنٛد رِزَلٹ نیرِ زیٖرو. مےٚ چھُ تۄہہِ ہیٚرِکٮ۪ن تہِ ووٚنمُت یہِ کَتھ, اگر أسۍ کَتھ, اگر أسۍ کُنہِ تہِ نمبرَس آسہِ رِزَلٹ آسہِ زیٖرو کَڑُن, تیٚلہِ کَمہِ سۭتۍ کَرو أسۍ تَتھ مَلٹِپٕلاے, یہِ چھِ اَنڈَرسٹوٗڈٕے, اَتھ کَرو أسۍ زیٖرو سۭتی مَلٹِپٕلاے. گوٚو تُہُنٛد رِزَلٹ چھُ یَتَس, تُہۍ کٔرِو یَتَس گۄڈٕکِس, گوٚو تیٚلہِ آنسَر یَتھ یِس, اَتھ کَرو أسۍ پٕلَس ٹُوٮ۪ل مَلٹِپٕلاے, ییٚتہِ نیرِ اَسہِ ماینَس ٹُوٮ۪ل, تِکیٛازِ ماینَس وَن چھُ, یَتَتھ چھُ ماینَس وَنَس, کَرو أسۍ سیوٚدُے مَلٹِپٕلاے زیٖرو سۭتۍ, اَسہِ نیرِ رِزَلٹ زیٖرو. اَتہِ چھُ وَن تھرٛی وَن, یہِ پاٹ کٔرِو تُہۍ پانَے, ماینَس وَنَس کیٛاہ کَرو أسۍ مَلٹِپٕلاے, اَسہِ نیرِ پٕلَس وَن تھرٛی وَن, یعنی 131, مگر پٕلَس گژھِ نیرُن. یہِ چھِ تٕہٕنٛدِ خٲطرٕ کۄسچَن, یہِ کٔرِو تُہۍ پانَے. أمۍ آز گوٚو یُتُے, أمۍ علاوٕ اگر اَتھ منٛز کیٚنٛہہ کَنفیوٗجَن آسہِ, تُہۍ ہیٚکِو مےٚ وَٹسیپَس پٮ۪ٹھ تہِ لیٚکھِتھ یا فون کٔرِتھ تہِ, بہٕ سَمجھاو بیٚیہِ.